السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Today we are going to continue the chapter number 10, that's motion and measurements of distances. We have already discussed motion and its types, and now today we are going to start measurement of distances. یعنی آج ہم جو ڈسکس کرنا چاہتے ہیں، وہ ہمارا ٹاپک ہے میجرمنٹ آف ڈسٹینس۔ پہلے ہم دیکھیں گے کہ یہ میجرمنٹ کس کو کہتے ہیں یا میجرمنٹ کس کو کہتے ہیں۔ اگر أسۍ کٲشِر پٲٹھۍ وَنو کہِ میجرمنٹ ہسا گوٚو کانٛہہ چیٖز مینُن، کانٛہہ چیٖز مینُن یا اَمِچ پیمٲیش کَرٕنۍ یا اس کو ماپنے کو میجرمنٹ کہتے ہیں۔ مگر ییٚلہِ أسۍ ساینس کُن نظر ترٛاوان چھِ، ساینس منٛز وَنان چھِ کہِ میجرمنٹ ہسا گٔے سُہ پروسیس یَتھ منٛز أسۍ ایسوسیٹ کران چھِ نمبرس وِد فزیکل کوانٹِٹیٖز۔ یعنی نمبرس مطلب گوٚو 1، 2، 3، 4، 5، 6، یِمن چھِ وَنان أسۍ نمبرس۔ یِمے چھِ أسۍ ایسوسیٹ کران فزیکل کوانٹِٹیٖزن سۭتۍ۔ فزیکل کوانٹِٹی کیٛاہ گٔے؟ فزیکل کوانٹِٹی مطلب گٔے لینگتھ، مطلب time, mass, current, temperature, speed, weight, force، یِمن سارنٕے چھِ أسۍ وَنان فزیکل کوانٹِٹی۔ یا چھِ وَنان أسۍ کہِ فزیکل کوانٹِٹی ہسا گٔے combination of magnitude and unit۔ یعنی یُس یہِ فزیکل کوانٹِٹی چھِ آسان، اَتھ چھِ آسان زٕ چیٖز، أکِس چھِ وَنان أسۍ میگنِچیوٗڈ، بیٚکِس چھِ وَنان یوٗنِٹ۔ فار ایگزامپل، ییٚمہِ جایہِ ووٚن مےٚ کہِ اگر ہسا أسۍ وَنو n kg، سے أکہِ ییٚمہِ جایہِ چھُ مےٚ لیوٚکھمُت n kg۔ یُس یہِ n چھُ، n ہسا گوٚو میگنِچیوٗڈ۔ n کیٛاہ گوٚو؟ Magnitude. Where kg is its unit۔ گوٚو، یِمن دۄن چیٖزن ہٕنٛز کمبِنیشن یُس ہسا چھِ، تَتھ چھِ أسۍ وَنان، یہِ ہسا گٔے فزیکل کوانٹِٹی۔ تہٕ یِم فزیکل کوانٹِٹی کٕم کٕم چھِ؟ یہِ ہسا گوٚو ماس، یہِ گٔے لینگتھ، یہِ گوٚو ٹایم، یہِ گٔے انرجی، یہِ گٔے کرنٹ، یہِ گوٚو ٹمپریچر، یہِ گٔے سپیڈ، یہِ گٔے وِلاسٹی، یہِ گٔے ویٹ، یہِ گوٚو فورس۔ یِم سارنٕے چھِ أسۍ وَنان کیٛاہ؟ یِم ہسا گٔے فزیکل کوانٹِٹی۔ فار ایگزامپل، یَتھ اوس بہٕ وَنان کہِ پروسیس آف میجرمنٹ کیٛاہ گٔے؟ یعنی یہِ ہسا گٔے سُہ پروسیس یَتھ منٛز ایسوسیٹ کران چھِ numbers with physical quantities. For example, ییٚمہِ جایہِ نِمہٕ بہٕ، یہِ ہسا گوٚو ماس۔ ماس ہسا چھِ اکھ فزیکل کوانٹِٹی یُس combination of magnitude and unit آسان چھِ۔ گوٚو کمبِنیشن آف، یعنی n چہِ جایہِ لیوٚکھ اَسہِ 10، kg گوٚو پننُے۔ ٹھیٖک چھا سا؟ گوٚو یہِ 10 کیٛاہ چھُ؟ یہِ چھُ نمبر، یعنی یہِ گوٚو میگنِچیوٗڈ، کۭژاہ کوانٹِٹی چھِ اَتھ منٛز۔ سے اگر أسۍ دُکاندارَس نِش گژھان چھِ، ہے، اَسہِ دِ حظ 8 کِلوٗ۔ 8 کِلوٗ کیٛاہ گوٚو؟ کِلوٗ مطلب گوٚو 1 kg۔ اَسہِ دِ حظ 8 کِلوٗ، یعنی ٲٹِس 1 کِلوٗ دِ۔ یہِ 1 کِلوٗ کیٛاہ چھُ؟ It is magnitude. It is, where this kg is its unit. یعنی اَتھ منٛز چھِ یہِ دِوان اَسہِ میٖنِتھ یا میجر کٔرِتھ۔ گوٚو یہِ ماس یُس چھُ، یہِ چھُ اکھ فزیکل کوانٹِٹی۔ یہِ کَمِچ کمبِنیشن چھِ؟ اکھ میگنِچیوٗڈٕچ تہٕ بیٚیہِ یوٗنِٹٕچ۔ میگنِچیوٗڈ گوٚوس 10، kg گوٚوس یوٗنِٹ۔ ٹھیٖک چھا؟ یا لینگتھ چھِ أسۍ وَنان، لینگتھ تہِ چھِ اکھ فزیکل کوانٹِٹی۔ سے أسۍ وَنو 15 میٖٹرس، 15 چھُ میگنِچیوٗڈ، میٖٹرس چھُ اَمیُک یوٗنِٹ۔ یِتھَے پٲٹھۍ ٹایم چھُ 10 seconds, 10 is magnitude, second is its unit. یِتھَے پٲٹھۍ انرجی چھِ 100 joules, say 100 is magnitude and joules its unit in which it is measured. یعنی یَتھ منٛز أسۍ میجرمنٹ کران چھِ۔ دَپان ییٚلہِ ہسا أسۍ پرٛٲنِس زمانَس کُن نظر ترٛاوان چھِ، اینشنٹ پیٖریڈس منٛز، دَپان تِمن دۄہن ٲسۍ نہٕ یِم یوٗنِٹ آسان کِہیٖنۍ۔ تِمن دۄہن ٲس نہٕ تیٖژاہ ڈیولپمنٹ کینٛہہ، تیٖژاہ ٹیکنالوجی، تیوٗتاہ ساینس اوس نہٕ ڈیولپ گوٚمُت کِہیٖنۍ کہِ تِمن دۄہن ٲس نہٕ پتہ کینٛہہ کہِ یوٗنِٹ کیٛاہ گوٚو۔ تہٕ تِمن دۄہن ییٚلہِ أسۍ میجرمنٹ کران ٲسۍ، تِمن دۄہن ییٚلہِ أسۍ میجرمنٹ کران ٲسۍ، دَپان پرٛٲنۍ لوٗکھ یِم ٲسۍ، یِم ہسا ٲسۍ پاوو سۭتۍ مینان، یا وٕچھ ہاکھ کینٛہہ لورِ ٹُکرا اکھ، تہٕ اَمہِ سۭتۍ تہِ ٲسۍ مینان، یا کھۄرو سۭتۍ ٲسۍ مینان۔ فار ایگزامپل، کانٛہہ اوس پاوو سۭتۍ مینان، پاو ٲس آسان کِسۍ اوٚنٛگجہِ پٮ۪ٹھ نٮ۪ٹھَس تام، یوٗتاہ اَتھ کھۄلہِ ہے، سُہ گٔیے پاو۔ یا کھۄرو سۭتۍ ٲسۍ مینان، کَس کوٗتاہ آسہِ ہے کھۄر زیوٗٹھ، یِم ہسا آیہِ 10 کھۄر، یِم ہسا آیہِ 20 کھۄر، یِم ہسا آیہِ 40 کھۄر۔ یعنی یِتھَے پٲٹھۍ کَٹھ ٲس آسان 2 پاو زیٖٹھ یا 4 پاو زیٖٹھ، اَمہِ سۭتۍ ٲسۍ محنت، مگر تِم میجرمنٹس آسہٕ نہٕ ایکوریٹ آسان کینٛہہ، تِمن منٛز ٲس نہٕ ایکوریسی آسان کینٛہہ، تِم آسہٕ نہٕ کریکٹ آسان کینٛہہ، تِم آسہٕ نہٕ صحیح آسان کِہیٖنۍ۔ کیازِ آسہٕ نہٕ صحیح آسان؟ کیازِ کہِ کینٛہہ نفر ٲسۍ تِم یِمن لۄکٕٹۍ اَتھٕ ٲسۍ آسان، تِہنٛز پاو آسہٕ لۄکچہِ آسان۔ کینٛہہ نفر ٲسۍ تِم یِمن اَتھٕ ٲسۍ بٔڑۍ آسان، تِہنٛز پاو آسہٕ بَجہِ آسان۔ کینٛہہ نفر ٲسۍ تِم یِمن کھۄر ٲسۍ بٔڑۍ آسان، تِم ٲسۍ زیادٕ مینان۔ کینٛہہ نفر ٲسۍ تِم یِمن کھۄر لۄکٕٹۍ ٲسۍ آسان، تِمن اوس کم یِوان۔ اَمے موٗجوٗب اوس نہٕ سُہ میجرمنٹ ایکوریٹ گژھان کِہیٖنۍ۔ تہٕ پتہٕ یوٗتاہ یوٗتاہ ساینس ترقی کٔر، ڈیولپمنٹ آیہِ، ایڈوانسمنٹ آیہِ، ماڈرنِٹی آیہِ، تہٕ اَمہِ خٲطرٕ آیہِ، اَمہِ میجرمنٹ خٲطرٕ مُختٔلِف یوٗنِٹس آیہِ وقتہٕ وقتہٕ۔ مگر لاسٹس پٮ۪ٹھ آو وننہٕ کہِ اکھ سٹینڈرڈ یوٗنِٹ ہسا گژھِ اَکہِ خاص فزیکل کوانٹِٹی خٲطرٕ آسُن، یُس ہسا ورلڈ وایڈ چلہِ۔ ورلڈ وایڈ مطلب کیٛاہ گوٚو؟ اَسہِ ووٚن سٹینڈرڈ یوٗنِٹ ہسا گوٚو سُہ یوٗنِٹ یُس ہسا دُنیا کِس پرٛٮ۪تھ کُنہِ کوٗنس منٛز اَکُے آسہِ۔ سے اگر أسۍ ییٚتہِ وَنان چھِ لینگتھ یا ڈِسٹنس یَتھ أسۍ وَنان چھِ، یہِ ہسا چھِ مینان أسۍ میٖٹرن منٛز۔ یہِ میٖٹر ہسا گژھِ آسُن یونایٹڈ سٹیٹس آف امریکہس منٛز تہِ، یہِ گژھِ آسُن یونایٹڈ کنگڈمس منٛز تہِ، یہِ گژھِ آسُن رشیاہس منٛز تہِ۔ یِم تہِ دُنیاہٕکۍ مُلک چھِ، تِمن جاین گژھِ یہِ آسُن کُنُے۔ تیٚلہِ وَنو أسۍ یہِ ہسا گوٚو سٹینڈرڈ یوٗنِٹ۔ تیٚلہِ وَنو أسۍ یہِ کیٛاہ گوٚو؟ Standard unit. گوٚو، یِمنٕے چھِ أسۍ وَنان سٹینڈرڈ یوٗنِٹس۔ فار ایگزامپل، ییٚتہِ چھِ مےٚ واریاہ ایگزامپل تھایمَژٕ، واریاہَن فزیکل کوانٹِٹین ہٕنٛدۍ ناو چھِ مےٚ لیکھمٕتۍ ییٚتَس۔ گۄڈٕنیُک یُس چھُ، یہِ چھُ مےٚ تھوٚومُت ییٚمہِ جایہِ لیکھِتھ لینگتھ، لینگتھ یا ڈِسٹنس۔ یہِ کیٛاہ گٔے؟ دَپان سُہ ایکچُوَل پاتھ یا ڈِسٹنس اگر وَنو أسۍ، the actual length covered by a body، تَتھ چھِ وَنان أسۍ ڈِسٹنس یا length. The actual path covered by a body is called a length or distance. دَپان یہِ لینگتھ ہسا چھُ میننہٕ یِوان، میجر یِوان کرنہٕ میٖٹرن منٛز، چوٗنٛکہِ میٖٹر یُس چھُ، یہِ چھُ اَمیُک سٹینڈرڈ یوٗنِٹ، یہِ چھُ اَمیُک سٹینڈرڈ یوٗنِٹ۔ تۄہہِ آسیو وٕچھمُت، کپر وٲلِس چھِ آسان شِستٕر، سۄ لوڑ ہِش، ییٚمہِ سۭتۍ سُہ کپر مینان چھُ۔ سُہ چھُ آسان برابر 1 میٖٹر۔ سُہ چھُ آسان برابر 1 میٖٹر۔ زیوٗٹھ چھُ آسان سُہ برابر 1 میٖٹر۔ گوٚو، اگر اَسہِ کانٛہہ لۄکٕٹ لینگتھ آسہِ مینٕنۍ، اگر اَسہِ کانٛہہ لۄکٕٹ لینگتھ آسہِ مینٕنۍ، تَمہِ خٲطرٕ چھِ اَمہِ نِش لۄکٕٹ یوٗنِٹ، سے سینٹی میٖٹر چھِ، ملی میٖٹر چھِ، مایکرو میٖٹر چھِ، نینو میٖٹر چھِ۔ گوٚو، یِم چھِ أسۍ لۄکٕٹ یوٗنِٹ استعمال کران تِمن جاین، یِمن یِمن جاین اَسہِ لۄکچہِ لینگتھ، سے تھِکنٮ۪س آف پیپر آسہِ مینٕنۍ، یہِ ما مینو أسۍ میٖٹرن منٛز، یہِ مینو أسۍ نینو میٖٹرن منٛز، مایکرو میٖٹرن منٛز، ملی میٖٹرن منٛز یا سینٹی میٖٹرن منٛز۔ ٹھیٖک چھا؟ اگر وۄنۍ بٔڑ لینگتھ ٲس، سے اَسہِ ہسا چھِ کۄلگام ٹُو ہندوارہ ڈِسٹنس میجر کرٕنۍ، اَمہِ خٲطرٕ نِمو نہٕ أسۍ میٖٹر کینٛہہ، اَمہِ خٲطرٕ نِمو أسۍ اَمہِ نِش بوٚڑ یوٗنِٹ، تَتھ چھِ أسۍ وَنان کِلوٗ میٖٹر۔ کیٛاہ چھِ وَنان؟ Kilo metre. تہٕ اَتھ 1 کِلوٗ میٖٹرَس منٛز چھِ آسان 1000 میٖٹر۔ ٹھیٖک چھا؟ تہٕ اَمہِ پَتہٕ یُس دوٚیِم چھُ، سُہ چھُ ٹایم۔ سُہ چھُ ٹایم۔ ٹایم تہِ چھُ اکھ فزیکل کوانٹِٹی اکھ، یُس میجر چھُ یِوان کرنہٕ سٹینڈرڈ یوٗنِٹن منٛز۔ اَمیُک سٹینڈرڈ یوٗنِٹ ہسا چھُ سیکنڈ۔ اَمیُک سٹینڈرڈ یوٗنِٹ کیٛاہ چھُ؟ سیکنڈ۔ دَپان، یہِ سٹینڈرڈ یوٗنِٹ یُس ٹایمُک چھُ، یہِ چھُ لۄکُٹ یوٗنِٹ۔ اگر بوٚڑ ٹایم، زیادٕ ٹایم آسہِ میجر کَرُن، تہٕ تیٚلہِ ہسا چھِ أسۍ کران کٲم، ییٚلہِ ہسا یہِ 60 سیکنڈ کمباین گژھان چھِ، یعنی 60 سیکنڈ، یِہُنٛد ہسا چھِ بنان 1 مِنٹ۔ گوٚو، تیٚلہِ ہسا چھُ سیکنڈ کھۄتہٕ بوٚڑ یوٗنِٹ مِنٹ۔ ٹھیٖک چھا؟ ییٚلہِ ہسا یہِ 60 مِنٹ کمپلیٖٹ گژھان چھِ، تیٚلہِ چھُ بنان 1 گنٹہٕ، یَتھ أسۍ آور وَنان چھِ، 1 آور۔ ٹھیٖک چھا؟ گوٚو، تیٚلہِ چھُ گۄڈٕنیُک اوس سیکنڈ لۄکُٹ، اَمہِ کھۄتہٕ بوٚڑ درٛاو مِنٹ تہٕ اَمہِ کھۄتہٕ بوٚڑ درٛاو اَوَر، یعنی گھنٹہٕ۔ ٹھیٖک چھا؟ گوٚو these are the units of time, but the standard unit is second. Standard unit is second. اَمہِ پتہٕ چھُ ماس۔ وۄنۍ اوسُس بہٕ وَنان کہِ ماس چھُ سُہ فزیکل کوانٹِٹی ییٚمیُک سٹینڈارڈ یوٗنِٹ چھُ گرام تہٕ یہِ چھُ ڈِنوٹ یِوان کرنہٕ سمال g یَس منٛز۔ تۄہہِ چھُ وٕچھمُت، آز چھِ لگ بگ ڈِجٹل بیلنس آسان پرٛٮ۪تھ کٲنٛسہِ دُکاندارس، مگر پرٛٲنِس دُکاندارس ٲس ترٛکر آسان۔ تَتھ ٲسۍ زٕ پوٚتٕر آسان تہٕ تٔمِس ٲسۍ پرمان آسان۔ کینٛہہ پرمان ٲسۍ آسان تِمن اوس آسان لیکھِتھ 500 گرام، کینٛہہ اوس آسان لیکھِتھ 250 گرام، کینٛہہ اوس آسان لیکھِتھ 200 گرام، 100 گرام، 50 گرام، ٹھیٖک چھا؟ گوٚو یُس یہِ گرام اوس، یہِ اوس یِوان وَننہٕ کہِ یہِ ہسا گوٚو ماسُک سٹینڈارڈ یوٗنِٹ۔ گوٚو پرٛٮ۪تھ کُنہِ جایہِ ہٮ۪کو أسۍ وٕچھِتھ کہِ ماسُک یُس سٹینڈارڈ یوٗنِٹ چھُ، سُہ چھُ گرام۔ وۄنۍ اگر اَسہِ زیادَے پَہَن ماس آسہِ تولُن، زیادَے پَہَن ماس آسہِ تولُن، تیٚلہِ ہسا چھِنہٕ أسۍ گرامُک استعمال تِژھ پٲٹھۍ کران کینٛہہ، تِژھ پٲٹھۍ چھِ أسۍ کران kg، کِلوگرامَن ہُنٛد۔ ٹھیٖک چھا؟ تہٕ یہِ 1 کِلوگرام یُس آسان چھُ، 1 کِلوگرام یُس آسان چھُ، یہِ چھُ آسان 1000 گرامَس برابر۔ ٹھیٖک چھا؟ وۄنۍ اگر اَمہِ کھۄتہٕ بوٚڑ کانٛہہ ماس آسہِ کَرُن میجر، تیٚلہِ چھِ أسۍ کَران کویِنٹَلَن منٛز۔ ٹھیٖک چھا؟ اگر تَمہِ کھۄتہٕ بوٚڑ ماس آسہِ میجر کَرُن، تیٚلہِ چھِ أسۍ کَران ٹَنَن منٛز۔ ٹھیٖک چھا؟ تہٕ اگر أسۍ کویِنٹَل وَنو، تہٕ أکِس کویِنٹَلَس منٛز چھِ آسان 100 kg، یعنی 100 کِلوَن ہُنٛد، 100 کِلوٕ گوٚو 1 کویِنٹَل۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ چھِ أسۍ وٕچھان کرنٹ، یا تُہۍ بجلی وَنان چھِو یا الیکٹرسٹی، یُس تارو مٔنٛزۍ پَکان چھِ آسان، اَتھ چھِ وَنان أسۍ کرنٹ یا الیکٹرسٹی، یا بجلی یَتھ وَنان چھِو تُہۍ۔ دَپان یہِ تہِ ہسا چھِ اَکھ فزیکل کوانٹِٹی یُس أسۍ میجر کران چھِ یا یُس أسۍ مینان چھِ۔ ٹھیٖک چھِ حظ؟ دَپان یہِ کرنٹ یُس چھُ، اَمیُک یُس سٹینڈارڈ یوٗنِٹ چھُ، یہِ ہسا چھُ یِوان دِنہٕ ایمپیئر، AMPER، یہِ تہٕ ڈِنوٹ چھِ یِوان کرنہٕ کیپٹل A سۭتۍ۔ تمام تِمن ڈِجٹل میٖٹر یِم وٕنکیٚنَس دُکانَن، مکانَن لٲگِتھ چھِ تھٲومٕتۍ بجلی ڈپارٹمنٹن، تِمن منٛز یُس ریٖڈِنٛگ گژھان چھِ، سُہ چھُ یِوان میجر کرنہٕ اِن ایمپیئرس، تہٕ اَمی حساب چھِ کاسٹ آف یوٗنِٹ یِوان پے کرنہٕ۔ ٹھیٖک چھا؟ پوٗنٛژِم چھُ ٹمپریچر۔ پوٗنٛژِم کیٛاہ چھُ؟ ٹمپریچر۔ پتہ ہَے چھُو، پوٚرمُت تہِ آسیو، ڈگری آف ہاٹنیس یا degree of coldness of a body، یعنی کُس چیٖز کوٗتاہ سرد یا کوٗتاہ گرم آسہِ، سُہ ہسا گوٚو اَمیُک ٹمپریچر۔ ٹھیٖک چھا؟ تہٕ یہِ چھُ یِوان میجر کرنہٕ ڈگری سیلسیَس منٛز، تہٕ یہِ ڈِنوٹ یِوان کرنہٕ، C یَس پٮ۪وان پٮ۪ٹھ کَنۍ ترٛاوُن لۄکُٹ زیٖر وہنہ اکھ۔ اَتھ چھِ وَنان ڈگری تہٕ C گوٚو سیلسیَس۔ گوٚو اَتھ چھِ وَنان ڈگری سیلسیَس، ڈگری سیلسیَس۔ تہٕ اَمہِ پَتہٕ چھُ سپیٖڈ، یا چھِ اَتھ وَنان وِلاسٹی تہِ، سپیٖڈ یا وِلاسٹی۔ دَپان سپیٖڈ تہٕ وِلاسٹی چھِ سُہ فزیکل کوانٹِٹی یُس ہسا میجر چھِ یِوان کرنہٕ میٖٹر پٔر سیکنڈ۔ تۄہہِ آسیو وٕچھمُت گاڑٮ۪ن منٛز، موٹر سایکلن منٛز، اکھ میٖٹر اکھ چھُ آسان لٲگِتھ اتھ موٹر سایکلس یا اتھ گاڑِ، یُس اسہِ پکان پکان چھُ ہاوان کہِ اتھ گاڑِ ہٕنٛز سپیٖڈ کۭژاہ چھِ۔ مگر تتہِ چھُنہٕ آسان لیکھِتھ میٖٹر سیکنڈ کینٛہہ، تتہِ چھُ آسان لیکھِتھ km/h، یعنی کِلومیٖٹر پٔر اَور۔ یہِ چھُ بوٚڑ یوٗنِٹ اَمیُک۔ یعنی لۄکُٹ یوٗنِٹ چھُ، سُہ چھُ میٖٹر پٔر سیکنڈ۔ یِتھ پٲٹھۍ یِم تہِ اوس وَنان بہٕ، یہِ ہسا گوٚو میٖٹر، یہِ چھُ اَمیُک سٹینڈارڈ یوٗنِٹ، مگر اَمہِ کھۄتہٕ بوٚڑ چھُ کِلومیٖٹر۔ ٹھیٖک چھا؟ یِم تہِ اوس وَنان، یہِ چھُ گرام، یہِ چھُ لۄکُٹ یوٗنِٹ، اَمہِ کھۄتہٕ بوٚڑ میٖٹر گوٚو کِلوگرام۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ چھُس بہٕ وَنان، یِم چھِ میٖٹر سیکنڈ، یُس یہِ چھُ سٹینڈارڈ یوٗنِٹ آف سپیٖڈ، مگر اَمہِ کھۄتہٕ بوٚڑ یوٗنِٹ یُس چھُ، سُہ چھُ کِلومیٖٹر پٔر اَور۔ یِتھ پٲٹھۍ مےٚ ٲدۍ وَنیٛاو، 60 سیکنڈن ہُنٛد چھُ آسان 1 مِنٹ، 1 مِنٹُک چھُ آسان، 60 مِنٹن ہُنٛد چھُ آسان 1 گھنٹہٕ۔ یِتھے پٲٹھۍ چھُس بہٕ یِم جایہِ وَنان کِلومیٖٹر پٔر اَور، یعنی کیٛازِ گٲڑۍ پَکہِ نہٕ ییٚتہِ پٮ۪ٹھ دۄن قدمَن ما پَکہِ گٲڑۍ، یہِ پَکہِ کِلومیٖٹرَن منٛز گٲڑۍ۔ تَوَے چھِ یِوان وَننہٕ کہِ یُس ہسا سپیٖڈ چھِ یِوان میجر کرنہٕ، اَمیُک سٹینڈارڈ یوٗنِٹ چھُ میٖٹر پٔر سیکنڈ، مگر اَمیُک بوٚڑ یوٗنِٹ چھُ کِلومیٖٹر پٔر اَور۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ چھُ سٔتِم، اَتھ چھِ وَنان أسۍ ویٹ، یَس وَنان فورس۔ دَپان یُس ہسا ویٹ یا فورس چھُ، یِم چھِ تِم فزیکل کانٹِٹیٖز یِم ہسا میجر چھِ یِوان کرنہٕ نیوٗٹنس منٛز۔ کٕمن منٛز چھِ یِوان کرنہٕ میجر؟ نیوٗٹن منٛز۔ دَپان نیوٗٹن ہسا اوس اکھ ساینٹِسٹ اکھ، ییٚمہِ سٕنٛدِس ناوس پٮ۪ٹھ یہِ یوٗنِٹ آو مُقرر ویٹس تہٕ فورسس خٲطرٕ کرنہٕ، تہٕ یہِ چھُ یِوان ڈِنوٹ کرنہٕ کیپٹل N سۭتۍ، کیپٹل N سۭتۍ۔ یہِ اوس چیپٹر نمبر 10، یُس اَسہِ پٔتمِس لیکچرس منٛز سٹارٹ کریاو۔ اتھ منٛز پرنایاو اَسہِ موشن تہٕ بیٚیہِ اَمِکۍ ٹایپس، یتھ منٛز مےٚ ونیاو کہِ اتھ ہسا چھِ ڈِفرنٹ ٹایپس آف موشنز آسان۔ فار ایگزامپل، ریکٹِلیٖنیر موشن چھِ آسان، پیٖریاڈِک موشن چھِ آسان، سرکیولر موشن چھِ آسان۔ تہٕ آز پوٚر اَسہِ أتھۍ منٛز میجرمنٹ آف ڈِسٹنسز۔ اتھ منٛز پوٚر اَسہِ آز میجرمنٹس کیٛاہ گٔے، فزیکل کانٹِٹیٖز کیٛاہ گٔے، تہٕ سٹینڈرڈ یوٗنِٹس کیٛاہ گٔے، تہٕ مُختٔلِف فزیکل کانٹِٹی پَرِ، یِہِنٛدۍ سٹینڈرڈ یوٗنِٹس تہِ پٔرۍ اَسہِ۔ تہٕ مگر کوٗشِش چھِ کَرٕنۍ یِم فزیکل کانٹِٹیٖز چھِ، یِہِنٛدۍ سٹینڈرڈ یوٗنِٹس یاد تھاوٕنۍ، کیٛازِ یِم چھِ یِوان ایگزامس منٛز ایز ملٹِپل چویِس کوسچنز کہِ ؤنِو سا لینٛگتھُک سٹینڈرڈ یوٗنِٹ کیٛاہ چھُ، ٹایمُک سٹینڈرڈ یوٗنِٹ کیٛاہ چھُ، ماسُک سٹینڈرڈ یوٗنِٹ کیٛاہ، سپیٖڈُک کیٛاہ چھُ، یا ٹیمپریچر کیٛاہ، کرنٹُک سٹینڈرڈ یوٗنِٹ کیٛاہ چھُ۔ گوٚو، یِم پَزَن اَسہِ یاد تھاوٕنۍ تاکہِ أسۍ ہٮ۪کو ایگزامس منٛز اَصٕل پرفارمنس دِتھ۔ تہٕ نیکسٹ ٹایم کَرو أسۍ اَکھ نوٚو chapter start. We have finished this chapter today. So, till next, goodbye, خدا حافظ، السلام علیکم۔